السلام علیکم ورحمۃ اللہ۔ اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ أسۍ تہِ چھِ الحمدللہ بِلکُل ٹھیٖک۔ آز بَناوو أسۍ پَٹیٹو ریسِپی۔ چلو کَرو أسۍ تیٚلہِ سٹاٹ بَناوُن۔ اَسہِ چھِ اولو تھٲیمٕتۍ ییٚکیٛاہ چھٔلِتھ، دٮ۪ل تُلِتھ۔ أسۍ نِکراووکھ وۄنۍ یِم۔ بسم اللہ کٔرِتھ نِکراووکھ أسۍ یِم گۄڈٕ اَصٕل پٲٹھۍ۔ أسۍ پھِروکھ وۄنۍ یِم یَتھ منٛز۔ اَسہِ لوگ یِمَن آب۔ أسۍ تھاوو یِم وۄنۍ 20 مِنَٹٕس بویِل کَرنہٕ خٲطرٕ۔ 20 مِنَٹٕس گٔے، أسۍ تُلو وۄنۍ اَتھ ٹھانٛڈ تھوٚد۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم چھِ ییٚکیٛاہ اَصٕل پٲٹھۍ سافٹ گٔمٕتۍ۔ أسۍ تُلوکھ یِم پھیٖرِتھ، ترٛاووکھ یَتھ منٛز بسم اللہ کٔرِتھ۔ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ بَنیو کینٛہہ اَصٕل پٲٹھۍ پیسٹ وۄنۍ۔ توٚملہٕ اوٹ رَلاوو أسۍ اَتھ وۄنۍ۔ مَرژٕ پوڈَر چَمچہٕ اوٚڑ ترٛاوو أسۍ اَتھ۔ نوٗن چَمچہٕ اَکھ ترٛاووس۔ دانہِ وَل چھِ اَسہِ تھوٚمُت نیُک نیُک کٔرِتھ، یہِ تہِ ترٛاووس 2 چَمچہٕ۔ گرم مصالہٕ چَمچہٕ اوٚڑ ترٛاووس۔ یہِ مِلاوُن وۄنۍ أسۍ یہِ کِتھ پٲٹھۍ۔ اَسہِ مِلوو یہِ اَصٕل پٲٹھۍ۔ اَسہِ مۄکلٲے یِم سٲلِم بَنٲوِتھ۔ یَپٲرۍ کِنۍ لوٚگ اَسہِ تایہِ منٛز تیٖل۔ تیٖل گوٚو گرم۔ أسۍ ترٛاووکھ وۄنۍ یِم بسم اللہ کٔرِتھ۔ یِم گٔے وۄنۍ اَصٕل پٲٹھۍ فرٛاے، وۄنۍ تُلوکھ أسۍ یِم۔ تُہۍ ہیٚکِو وٕچھِتھ۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ پَٹیٹو سُمایلی چھِ بِلکُل تیار۔ وۄنۍ اگر تۄہہِ سون آزُک ویٖڈیو پَسنٛد آسِوٕ آمُت، ویٖڈیو کٔرۍزیو لایِک، شِیر، چَنَل تہِ کٔرۍزیو سَبسکرٛایب۔ پَنُن فیٖڈبیک۔ اِنشاء اللہ مِلو أسۍ نیکسٹ ویٖڈیوَس منٛز۔ تب تک کے لیے اللہ حافظ۔